خير الجزاء۔ الحمدللہ، یُس اکھ مدلل بیان مدثر صٲبن یُس تۄہہِ سماعت کوٚر۔ بہرحال، یِم اسہِ پتھ کُن بِہِتھ چھِ، ییٚمہِ جلسہٕ گاہ نٮ۪بر پتھ کُن یِم تہِ جوان بِہِتھ آسن، تِم کھسن برونٛٹھ کُن اور تِم بوزن قال قال رسول اللہ صلی اللہ علیہ وسلم۔ سٲری یِم تہِ اسہِ جلسہٕ گاہس منٛز لۄکٕٹۍ بٔڑۍ چھِ، سٲری تِم پرن اکہِ لٹہِ درود، اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم، صلاة وسلاما عليك يا رسول الله، صلاة وسلاما عليك يا حبيب الله وعلى آلك وأصحابك يا نور من نور الله۔ شہنشاہ ارض و سما، بلغ العلا بكماله، وشف قمر، رخ وضحیٰ، صلوا علیہ وآلہ۔ امام احمد رضا علیہ رحمت رضوان فرماوان، دل ہے وہ دل جو تیری یاد سے معمور رہا، سر ہے وہ سر جو تیری قدموں پہ قربان گیا۔ امام احمد رضا علیہ رحمت رضوان چھُ بیان فرماوان، دپان، دل گوٚو سُہ دل یتھ منٛز یاد آسہِ رسول کریم صلی اللہ علیہ وسلمن ہُنٛد۔ دل ہے وہ دل جو تیری یاد سے معمور رہا، سر ہے وہ سر جو تیرے قدموں پہ قربان گیا۔ یِم أسۍ پتھ برونٛٹھ بِہِتھ چھِ، رضاکار یا بدل کانٛہہ چھِ، تِم کھسن سٲری برونٛٹھ کُن۔ یِم أسۍ جلسہٕ گاہس منٛز چھِ، اکہِ لٹہِ ؤنِو تُہۍ یا رسول اللہ۔ یا رسول اللہ۔ نہ، اکہِ لٹہِ ؤنِو زورٕ، زورٕ ؤنِو اکہِ لٹہِ یا رسول اللہ صلی اللہ علیہ وسلم۔ نحمده ونصلي ونسلم على رسول الكريم۔ أما بعد، فأعوذ بالله من الشيطان الرجيم۔ بسم الله الرحمن الرحيم۔ إنا أرسلناك شاهدا ومبشرا ونذيرا لتؤمنوا بالله ورسوله وتعزروه وتوقروه وتسبحوه بكرة وأصيلا۔ صدق الله مولانا العلي العظيم وصدق رسوله النبي الكريم۔ آمين۔ وصلى الله على سيدنا محمد وعلى آله وصحبه أجمعين۔ معزز سامعین کرام، بزرگان دین، نوجوانان ملت اسلامیہ، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ۔ جزاکم اللہ خیر الجزا۔ اللہ تبارک و تعالیٰ ہس کُن چھُ بے حد حمد و ثنا، ییٚمۍ پاک پروردگار عالمینن، ییٚمۍ وحدہ لا شریک خداین اسہِ یتھ اجتماعس اندر رٕژ محفل، رٕژ کانفرنس اندر جمع گژھنُک توفیق کوٚر عطا۔ بے شک۔ بیٚیہِ بٔنِن لچھِ بٔدۍ کرور بٔدۍ درود و سلام آقائے نامدار مدنی تاجدار احمد مختار جناب محمد عربی صلی اللہ تعالیٰ علیہ وسلم سٕنٛدِس شانِ اقدسس پٮ۪ٹھ، یِہنٛدِ طفیل، یِہنٛدِس عشقس، یِہنٛدِس محبتس اندر أسۍ ییٚتٮ۪ن جمع سپدے۔ بے شک۔ بہرحال، زیادٕ وقت نِمہٕ نہٕ بہٕ تُہُنٛد۔ مختصر ٹایمہٕ خٲطرٕ گوس بہٕ ییٚتٮ۪ن تۄہہِ برونٛٹھ کنہِ کھڑا، مگر اُمید چھم یِہے کہ تُہۍ کٔرِو بڑٕ محبت سان تہٕ بڑٕ غورٕ سان سماعت، اور نیت گژھِ یِہے آسٕنۍ، یہِ کینٛژھا بوزو، تتھ پٮ۪ٹھ کرو انشاءاللہ عمل کرنٕچ کوٗشش۔ انشاءاللہ۔ مےٚ کٔر سورہ فتح آیت نمبر 8 تہٕ 9 تۄہہِ برونٛٹھ کِنۍ تلاوت۔ اللہ رب العزت چھُ فرماوان، انا ارسلناک، اے محبوب صلی اللہ علیہ وسلم، بے شک اسہِ سوٗزوٕ تُہۍ شاہداً، شاہد بٔنِتھ، مبشراً، مبشر بٔنِتھ، نذیرا، نذیر بٔنِتھ، لتؤمنوا باللہ ورسولہ، تاکہ اے لوگو، تم ایمان لاؤ اللہ اور اس کے رسول صلی اللہ علیہ وسلم پر، وتعزروہ وتوقروہ، بیٚیہِ کٔرِو خوب تعظیم و توقیر، ادب تہٕ احترام جناب محمد عربی صلی اللہ علیہ وسلمن، وتسبحوہ بکرۃ واصیلا، بیٚیہِ کٔرِو صبح شامس پٲکی بیان، حمد و ثنا بیان، ذکر و اذکار ذاتِ پاکِ حضرت اللہ جل شانہ۔ سٲری تھٲیِن دھیان، یِم تہِ ییٚتٮ۪ن بِہِتھ چھِ یا پتھ کُن چھِ، بہٕ چھُس بیٚیہِ رضاکارن گُزٲرِش کران کہِ یِم کھالن یِمن برونٛٹھ کُن، یِم بیٚہناوِن یِمن برونٛٹھ کُن جلسہٕ گاہس منٛز۔ یِم کانٛہہ اکھ نفر اتٮ۪ن منٛزباگ بیٛاکھ، منٛزباگ بیٛاکھ چھُ آسان، اتھ چھُ نہ بوزن والٮ۪ن مزٕ یِوان اور نہ چھُ ونن والٮ۪ن مزٕ یِوان۔ اللہ رب العزت چھُ یِمن آیت بیناتن منٛز گۄڈٕنیتھ ترٛےٚ عظمت کران بیان جناب محمد عربی صلی اللہ علیہ وسلم سٕنٛز۔ مےٚ چھِ پاے تۄہہِ چھُنہٕ اورٕ وننُک عادت کینٛہہ، مگر مہربٲنی کٔرِتھ یہِ بہٕ ونہٕ، اگر تُہۍ رِپیٖٹ واپس تتھ گژھِ جواب دِیِو، تیٚلہِ یی تۄہہِ میٲنۍ کتھ سمجھ، تیٚلہِ یی تۄہہِ تھوڑا سمجھ کہِ بہٕ کیٛاہ کتھ چھُس یژھان تۄہہِ تام واتناوٕنۍ، بہٕ کُس پیغام چھُسو تۄہہِ یژھان یتھ کانفرنسہِ منٛز دیُن۔ انشاءاللہ الرحمن سُہ پیغام ہٮ۪تھ گٔژھِو تُہۍ گرٕ، اور انشاءاللہ نیت گژھِ یِہوٚے آسٕنۍ تتھ پیغامس پٮ۪ٹھ کرِ ہر کانٛہہ انسان، ہر کانٛہہ جوان عمل۔ یِمن آیت بیناتن منٛز چھُ اللہ رب العزت اسہِ گۄڈٕنیتھ نبی سٕنٛز ترٛےٚ عظمت بیان کران۔ بے شک۔ کٔژ حض عظمت؟ ترٛےٚ۔ تُہۍ ؤنِو سٲری، ییٚمِس بہٕ وٕچھِو، یہِ چھُ بُزرگ۔ سٲری ؤنِو، کٔژ عظمت چھُ اللہ تعالیٰ بیان کران؟ ترٛےٚ۔ ترٛےٚ عظمت چھُ بیان کران اللہ تعالیٰ جناب محمد عربی صلی اللہ علیہ وسلم سٕنٛز۔ ترٛےٚ عظمت بیان کرنہٕ پتہٕ چھُ اللہ رب العزت ترٛٮ۪ن کامٮ۪ن ہُنٛد حُکم دِوان۔ شاباش، ترٛےٚ عظمت بیان کرنہٕ پتہٕ چھُ اللہ رب العزت اسہِ ترٛٮ۪ن کامٮ۪ن ہُنٛد حُکم دِوان۔ گۄڈٕنِچی عظمت یُس اللہ رب العزت چھُ بیان کران نبی اکرم صلی اللہ علیہ وسلم سٕنٛز، سُہ گوٚو یہِ، انا ارسلناک شاہدا۔ اے محبوب صلی اللہ علیہ وسلم، اسہِ سوٗزُکھ ژٕ شاہد بٔنِتھ۔ دھیان حض تھٲیزیو، پتھ برونٛٹھ مہٕ وٕچھِو، یِمن پتھ وٕچھُن آسہِ یا گڑبڑی گژھِ، تِم ہٮ۪کن تھوٚد ؤتھِتھ آرام سان جلسہٕ گاہ منٛز نیٖرِتھ، نہ کرن تِم مےٚ ڈسٹرب، نہ کرن تِم بوزن والٮ۪ن ڈسٹرب۔ اللہ رب العزت چھِ فرماوان گۄڈٕنِچی عظمت جناب محمد عربی صلی اللہ علیہ وسلم سٕنٛز، انا ارسلناک شاہدا، اے محبوب صلی اللہ علیہ وسلم، اسہِ سوٗزوٕ تُہۍ شاہد بٔنِتھ۔ شاباش، اسہِ سوٗزوٕ تۄہہِ شاہد بٔنِتھ۔ شاہد بمعنی گوٚو گواہ۔ گواہ بٔنِتھ آو جناب محمد عربی صلی اللہ علیہ وسلم۔ علماء فرماوان، مخلوقس منٛز چھُ پروردگار عالمین سُنٛد گواہ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مخلوقس منٛز چھُ خداے سُنٛد گواہ جناب محمد عربی صلی اللہ علیہ وسلم۔ کیازِ رسول کریم صلی اللہ علیہ وسلم فرمو مخلوقس، فرمونکھ، اشہد ان لا الہ الا اللہ، اے جہاں والو، بہٕ چھُس گوٲہی دِوان، خدایس ورٲے چھُنہٕ کانٛہہ معبوٗد۔ کٕہٕنۍ۔ یعنی مخلوقس منٛز چھُ خالق سٕنٛز گوٲہی دِوان جناب محمد عربی صلی اللہ علیہ وسلم۔ اشہد، بہٕ چھُس گوٲہی دِوان، بہٕ چھُس شاہد، بہٕ چھُس گواہ، ان لا الہ الا اللہ، خدایس ورٲے چھُنہٕ کٕہٕنۍ تہِ معبوٗد۔ بے شک۔ گویا مخلوقس منٛز چھُ خداے سُنٛد گواہ جناب محمد، سٲری ؤنِو صلی اللہ علیہ۔ اور خداے سٕنٛدِ بارگاہ منٛز تہِ چھُ مخلوقُک گواہ جناب محمد رسول اللہ۔ صلی اللہ علیہ وسلم۔ یِتھ کٲٹھۍ مخلوقس منٛز خداے سُنٛد گواہ چھُ محمد عربی، یِتھے کٲٹھۍ چھُ خداے سٕنٛدِ دربار منٛز مخلوقُک گواہ جناب محمد رسول اللہ۔ سُہ کِتھ کٔنۍ؟ اگر أسۍ سورہ نساء آیت نمبر 41 منٛز ترٛاوو، اللہ رب العزت چھُ فرماوان، فَكَيْفَ إِذَا جِئْنَا مِن كُلِّ أُمَّةٍ بِشَهِيدٍ۔ کیٛاہ حال آسہِ ییٚلہِ أسۍ ہر اُمت منٛز اکھ گواہ انو؟ دھیان تھٲیزیو، ادٕ یی تۄہہِ میٲنۍ کتھ سمجھ۔ بہٕ کیٛاہ چھُس یژھان تۄہہِ ونُن؟ میون وننُک مقصد کیٛاہ چھُ؟ تُہۍ تھٲیزیو دھیان۔ خدا، نبی چھُ مخلوق، مطلب گٔے لُکھ، بندٕ خداے سٕنٛدۍ۔ یِمن خداے سٕنٛدِ مخلوق منٛز چھُ خداے سُنٛد گواہ محمد عربی، اور خداے سٕنٛدِ دربارس منٛز چھُ سون گواہ، بندن ہُنٛد گواہ، مخلوقُک گواہ جناب محمد رسول اللہ۔ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ فرماوان سورہ نساء اندر، کیٛاہ حال آسہِ ییٚلہِ أسۍ ہر اُمت منٛز اکھ گواہ انو؟ شاباش، کیٛاہ حال آسہِ ییٚلہِ أسۍ ہر اُمت منٛز اکھ گواہ انو؟ امہِ پتہٕ فرماو خدا، وَجِئْنَا بِكَ عَلَى هَؤُلَاءِ شَهِيدًا۔ اے محبوب صلی اللہ علیہ وسلم، أسۍ بناوو ژٕ یِمن سارنٕے گواہن پٮ۪ٹھ گواہ۔ سبحان اللہ۔ یِم تہِ گواہ، یعنی رب فرماوان، کیٛاہ حال آسہِ ییٚلہِ ہر اُمت منٛز اکھ گواہ یی اننہٕ؟ اے محبوب صلی اللہ علیہ وسلم، یِمن سارنٕے گواہن پٮ۪ٹھ بناوون أسۍ گواہ جناب محمد رسول اللہ۔ گوٚو مخلوقس منٛز چھُ خداے سُنٛد گواہ، خداے سٕنٛدِ دربارس منٛز چھُ مخلوقُک گواہ جناب محمد رسول اللہ۔ یعنی ہر نبی دی پننٮ۪ن اُمت کٮ۪ن احوالن تہٕ اعمالن ہٕنٛز گوٲہی۔ ہر نبی پننٮ۪ن اُمت کٮ۪ن احوالن تہٕ اعمالن ہٕنٛز گوٲہی۔ اور یِمن نبیَن یِہٕنٛز درست آسنٕچ گوٲہی دی جناب محمد رسول اللہ۔ صلی اللہ علیہ وسلم۔ پننٮ۪ن اُمت کٮ۪ن احوالن تہٕ اعمالن ہٕنٛدۍ گواہ تہِ آسن محمد عربی صلی اللہ علیہ وسلم۔ یہِ ووٚن خدایَن۔ فرمون، انا ارسلناک شاہدا۔ اے نبی، اسہِ سوٗزُکھ ژٕ گواہ بٔنِتھ۔ شاباش، اے نبی، اسہِ سوٗزُکھ ژٕ۔ گوٚو وۄنۍ چھُ یہِ گواہ، رسول کریم چھُ گواہ، مخلوقس منٛز چھُ خداے سُنٛد گواہ، خداے سٕنٛدِ دربارس منٛز چھُ مخلوقُک تہِ گواہ محمد رسول اللہ۔ صلی اللہ علیہ۔ امہِ پتہٕ فرمووُکھ دوٚیِم عظمت، مبشرا، خوشخبری چھُ دِنہٕ وول جناب محمد عربی، بشارت دِنہٕ وول چھُ محمد رسول اللہ۔ رسول کریم صلی اللہ علیہ وسلم دِژ تِمن خوشخبری، تِمن دِتِکھ رۄب سٕنٛدِ انعاماتن ہٕنٛز خوشخبری، یِمو صراط المستقیم روٚٹ، یِمو شب بیدٲری کٔر، یِمو رۄبس منٛگ منٛگ کوٚر، یِمو نہٕ شرک کوٚر کینٛہہ، یِم شرکہٕ نِش بچے، یِم کبائر گۄناہو نِش بچے، یِمو پنُن پان، پنُن دامان بڑیو گۄناہو نِش پتھ روٚٹ، یِمو پنُن پان، پنُن اہل و عیال بڑیو گۄناہو نِش بچو، یِم نہٕ تارکِ صلات بنے، یِمو زکوٰۃ کوٚر عطا، یِمو نماز کٔر ادا، یِمو حج کٔر ادا، یِمو رۄبس منٛگ منٛگ کٔر، یِم شب بیدٲری روٗدۍ کران، یِمو قرآنٕچ تلاوت کٔر، یِمو رۄب سٕنٛز ذِکر کٔر، یِمو رۄب سُنٛد حمد و ثنا بیان کوٚر، یِمو درود پٔرۍ، یِمو رسول کریم صلی اللہ علیہ وسلم سُنٛد ادب، احترام، تعظیم کوٚر، یِمن دِژ خوشخبری، یِمن دِژ بشارت جناب محمد عربی صلی اللہ علیہ وسلم۔ یِمن دِژٕکھ بشارت جنتٕچ۔ تُہۍ چھِو حض ییٚتی؟ یِمن دِژٕکھ بشارت کَمِچ؟ جنتٕچ۔ جنتٕچ۔ اور بیٚیہِ یِم مومن تقوی گزار تہٕ پرہیزگار چھِ، یِمن یِم انعامات قیامتس منٛز خۄداے دی، تِمن انعاماتن ہٕنٛز خوشخبری تہٕ بشارت تہِ دِژ جناب محمد۔ اور اوے فرمو پروردگار عالمینن، انا ارسلناک شاہدا و مبشرا۔ اے نبی، اسہِ سوٗزوٕ تُہۍ شاہد گواہ بٔنِتھ، مبشر خوشخبری دِنہٕ وول، و نذیرا، بیٚیہِ سوٗزوٕ کھوژناون وٲلۍ۔ ترٛیٚیِم عظمت چھُ بیان کران رسول کریم صلی اللہ علیہ وسلم سٕنٛز اللہ تبارک و تعالیٰ، نذیرا۔ امیُک مطلب گوٚو ڈرانے والے۔ رسول کریم صلی اللہ علیہ وسلم چھُ لوٗکن کھوژناونہِ آمُت۔ یِم تۄہہِ سُہ کھوژناوُن یاد تھٲیِو، ہے، یہِ ہسا چھُ کھوژناوان، یہِ ہسا چھُ کھوژناوان، یہِ چھُ کھوژناونہِ لوٗکن آمُت۔ یا أمۍ سٕنٛدِ دربارس منٛز یِم لوٗکھ گژھن، تِمن چھِ گھبراہٹ گژھان۔ نہ، نہ۔ امہِ خٲطرٕ چھُنہٕ آمُت رسول کریم۔ اتٮ۪تھ چھُنہٕ یہِ کھوژناونُک مطلب کینٛہہ۔ تُہۍ وٕچھِو، یِم تہِ دربارس منٛز گٔے، تِم ٲسۍ والضحیٰ رویس پٮ۪ٹھ فدا گژھان۔ تُہۍ تھٲیِو سٲری دھیان یِکُن۔ یِم وَٹن یہِ اوکُن مہٕ تھٲیِو تُہۍ دھیان، تُہۍ تھٲیِو دھیان یِکُن۔ گۄڈٕنِچ عظمت نبی سٕنٛز، یہِ ہسا چھُ، یہِ حض یہِ گواہ بٔنِتھ آمُت۔ دوٚیِم خوشخبری دِنہٕ وول، ترٛیٚیِم کھوژناون وول۔ وۄنۍ ما سمجھِ کانٛہہ خبر، یہِ ما چھُ آمُت لوٗکن کھوژناونہِ؟ نہ، نہ، یہِ چھُنہٕ سُہ معنی کینٛہہ، بلکہِ وما ارسلناک الا رحمۃ للعالمین۔ تمام جہانن خٲطرٕ سوزُکھ رحمت للعالمین جناب محمد عربی صلی اللہ علیہ وسلم۔ امیُک مطلب گوٚو نہٕ کھوژناوُن، سُہ کھوژناوُن کینٛہہ۔ أہنٛدِس دربارس منٛز یِم تہِ کٲفِر منافق ٲسۍ گژھان یا یِم تہِ جوان ٲسۍ گژھان، تِم ٲسۍ والضحیٰ رویس پٮ۪ٹھ فدا گژھان۔ یاد چھو نا حضرت موسیٰ بن عمیر رضی اللہ تعالیٰ عنہ، یہِ چھُ سُہ صحابی یُس اکہِ وتہِ اوس پھیران، اکھ ڈریس اوس بدلاوان، بیٚیہِ وتہِ اوس نیران، بیٛاکھ ڈریس اوس بدلاوان۔ اکہِ دۄہ پیٚیس اچانک نظر والضحیٰ رویس پٮ۪ٹھ، فدا گوٚو، اللہ فدا گوٚو، قربان گوٚو والضحیٰ رویس پٮ۪ٹھ جناب محمد عربی۔ اما ییٚلہِ فدا گوٚو، اتہِ اوٚنُن ایمان۔ ایمان ییٚلہِ اوٚنُن، مسلمان ییٚلہِ بنیو، صحابی ییٚلہِ بنیو، کینٛہہ ٹایم گوٚو، گرِکیو بوٗز، یہِ موسیٰ بن عمیر تھوٚوُکھ گٔنڈِتھ رزن منٛز۔ أمۍ سُنٛد مول موج اوس نہٕ مسلمان۔ ییٚلہِ یہِ رزن منٛز گٔنڈِتھ آو تھاونہٕ، بنٛد آو کرنہٕ، فرماوان مٲلۍ دوٚپُس، توٚتام نہ دِمے کھٮ۪ن چٮ۪ن کینٛہہ، نہ ترٛاوتھ یَلہٕ، یوٚتام نہٕ سُہ دیٖن ترٛاوکھ، یُس دیٖن ژےٚ قبوٗل چھُتھ کوٚرمُت۔ ماجہِ ہٕنٛز ممتا تڑپے، ماجہِ چھُنہٕ برداشت گژھان اولاد سُنٛد دود۔ أمۍ ترٛوو یَلہٕ، دوٚپنَس، "مول چھُے زبردست عذاب دِوان، نیر گژھ۔" یہِ درٛاو، اَمہِ پتہٕ ژاو نہٕ واپس گرٕ کینٛہہ۔ فرماوان درٛاو، اَکہِ ساتہٕ گوٚو جنگس منٛز تہٕ تَتہِ گوٚو شہیٖد، شہادتُک درجہٕ میلیو۔ وۄنۍ ییٚلہِ یِمن شہیٖدن کفن ٲسۍ ترٛاوان، فرماوان، اَتہِ یہِ اوس سُہ نفر یُس اَکہِ گلی اوس نیران، اکھ قمیٖض یزار بدلاوان، بیٚیِس گلی نیران، بیٛاکھ قمیٖض یزار بدلاوان، مگر ینہٕ پٮ۪ٹھ والضحیٰ رویس پٮ۪ٹھ فدا گوٚو، ییٚلہِ شہیٖد گوٚو، فرماوان، یۄس قمیٖض أمِس پٮ۪ٹھ ٲس، اللہ اکبر، یِم ٲسۍ ترٛاوان کلس پٮ۪ٹھ، بُتھ کران بند تہٕ زنٛگ آسہٕ ننہِ گژھان، زنٛگن پٮ۪ٹھ ترٛاوان، بُتھ اوس نوٚن گژھان۔ نبی پاکو فرمووُکھ، صحابو، یہِ حض چھُ سُہ صحابی یُس اَکہِ گلی اوس نیران، اکھ عطر اوس متھان، اکھ ڈریس اوس لاگان، بیٚیِس گلی اوس نیران، بیٛاکھ ڈریس اوس لاگان، بیٛاکھ عطر اوس متھان۔ ینہٕ پٮ۪ٹھ اسلام اوٚنُن، ینہٕ پٮ۪ٹھ مےٚ پٮ۪ٹھ فدا گوٚو، ینہٕ پٮ۪ٹھ صحابی بنیو، ینہٕ پٮ۪ٹھ دین اسلام قبول کوٚرُن، اللہ اکبر، أمِس چھنہٕ وۄنۍ یۄس یہِ مرن وِزِ ژادر پٮ۪ٹھ ترٛاوان، أمِس چھنہٕ وۄنۍ یہِ تہِ برابر۔ اللہ۔ وننُک مطلب چھُ، یِم صحابہ ٲسۍ آسان، نبی سُنٛد کھوژناونُک مطلب گوٚو نہٕ یہِ چھُ کھوژناونہِ آمُت، نہ، نہ۔ اَمیُک مطلب چھُ کہِ یہِ اوس عذاب نِش کھوژناوان۔ ہے، اگر تۄہہِ غلط کوٚروٕ، اگر تُہۍ شراب چنہٕ وٲلۍ بنیوٕ، اگر تُہۍ زار گِنٛدن وٲلۍ بنیوٕ، اگر تُہۍ سوٗد رٹن وٲلۍ بنیوٕ، اگر تُہۍ رُشوت رٹن وٲلۍ بنیوٕ، اگر تُہۍ نماز ترٛاون وٲلۍ بنیوٕ، اگر تُہۍ روزٕ ترٛاون وٲلۍ بنیوٕ، اگر تُہۍ بیٚیہِ سُنٛد حق کھٮ۪ون وٲلۍ بنیوٕ، اگر تُہۍ غلط کرن وٲلۍ بنیوٕ، اگر تُہۍ گۄناہہِ کبیرہ ارتکاب کرن وٲلۍ بنیوٕ، اگر تُہۍ خدایس سۭتۍ بدل کانٛہہ شریٖک ٹھہراون وٲلۍ بنیوٕ، زٲنۍزیو تُہۍ گٔژھِو زبردست عذابس منٛز گرفتار، تُہۍ گٔژھِو مصیبتن منٛز گرفتار، تُہۍ گٔژھِو آزمٲیشن منٛز گرفتار۔ نبی کریم صلی اللہ علیہ وسلم اوس گۄڈے گۄناہ کرنہٕ برونٛٹھٕے خبردار کران، اے میانیو امتیو، اے میانیو صحابو، خبردار، اگر تُہۍ شیطان سٕنٛدِس نقشے قدمس پٮ۪ٹھ پٔکِو، اگر تُہۍ شیطان سٕنٛدِ وتہِ پٮ۪ٹھ پٔکِو، اگر تُہۍ غلط کامہِ کٔرِو، تُہۍ کٔرِو نمن نمن عذابن منٛز گرفتار ذاتِ پاکہِ حضرت اللہ۔ جل شانہ۔ گوٚو گۄڈے اوس کھوژناوان غلط کرنہٕ نِش جناب محمد۔ امہِ کھوژناونُک مطلب چھُ تی کہِ قبل از وقت اوس خبردار کران جناب محمد رسول اللہ صلی اللہ۔ وۄنۍ کیٛاہ فرموس خداے؟ انا ارسلناک، اے نبی، شاہدا، اسہِ سوٗزوٕ تُہۍ گواہ بٔنِتھ، مبشرا، خوشخبری دِنہٕ وول، نذیرا، ڈراون وول۔ امہِ پتہٕ چھُ ترٛٮ۪ن کامٮ۪ن ہُنٛد حُکم دِوان اسہِ خداے۔ گۄڈٕنِچ کٲم، لتؤمنوا باللہ ورسولہ، تاکہ تُہۍ أنِو ایمان خدایس پٮ۪ٹھ، بیٚیہِ خداے سٕنٛدِس رسوٗلس پٮ۪ٹھ۔ شاباش، تاکہ تُہۍ أنِو ایمان خدایس پٮ۪ٹھ، بیٚیہِ خداے سٕنٛدِس رسوٗلس پٮ۪ٹھ۔ رسول صلی اللہ علیہ وسلمن پٮ۪ٹھ۔ ایمان اننہٕ پتہٕ، نبی سٕنٛز عظمت بیان کرنہٕ پتہٕ چھُ ایمان ذکر بیان کران پروردگار عالمین۔ اور یہِ ایمان ذکر فرمٲوِتھ چھُ واضح کران، اگر تُہۍ میٲنِس محبوب سٕنٛدٮ۪ن عظمتن، رفعتن ہُنٛد نظارٕ کٔرِو، اگر تُہۍ میٲنِس نبی سٕنٛد جلون ہُنٛد نظارٕ کٔرِو، تۄہہِ میلہِ ایمانٕچ دولت۔ اگر تُہۍ دِلس منٛز حب محمد اور تعظیم محمد صلی اللہ علیہ وسلم تھٲیِو، تۄہہِ میلہِ ایمانٕچ دولت۔ اگر تُہۍ نبی سٕنٛدِس بارگاہ منٛز وٲتِو، دربارس منٛز وٲتِو، تُہۍ گٔژھِو خداے سٕنٛدِس دربارس قریب۔ بے شک۔ امہِ پتہٕ چھُ اللہ تعالیٰ فرماوان، ایمان اننہٕ پتہٕ، دھیان تھٲیزیو، گۄڈٕنِچ کٲم چھُ خدا دپان، تاکہ تُہۍ أنِو ایمان خدایس پٮ۪ٹھ، بیٚیہِ خداے سٕنٛدِس رسول صلی اللہ علیہ وسلم۔ رسول، سٲری ؤنِو صلی اللہ علیہ وسلم۔ امہِ پتہٕ چھُ فرمان، یۄس کتھ مےٚ ونٕنۍ چھِ، سۄ چھِ ییٚمہِ پتہٕ، سۄ کٲم چھِ اَسہِ اَمہِ پتہٕ اللہ تعالیٰ فرماوان۔ اَمہِ پتہٕ چھُ رب حُکم دِوان۔ وتعزره وتوقره، اور خوب کٔرِو تعظیم و توقیر، ادب تہٕ احترام جناب محمد عربی صلی اللہ علیہ وسلم۔ ادب، تعظیم، احترام، محبت جناب محمد عربی صلی اللہ علیہ وسلم سۭتۍ۔ کیازِ؟ ییٚمِس نہٕ نبی سُنٛد محبت آسہِ، دو ٹوکن منٛز فرمو رسول کریم صلی اللہ علیہ وسلم، یہِ محدثینو چھُ بیان کوٚرمُت، تٔمۍ سُنٛد ایمان چھُ نامکمل۔ بے شک۔ تٔمۍ سُنٛد ایمان چھُ مکمل۔ تٔمۍ سٕنٛدِ ایمانٕچ تکمیل چھَنہٕ کینٛہہ، ییٚمِس نہٕ محبت آسہِ جناب محمد عربی صلی اللہ علیہ وسلم۔ واقعہ کر بیان، دھیان تھٲیزیو سٲری۔ رسول کریم صلی اللہ علیہ وسلم فرمو حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ، اے فاروق اعظم رضی اللہ تعالیٰ عنہ، بہٕ کوٗتاہ ٹوٹھ چھُسے؟ فاروق اعظم ووٚتھ عرض کوٚرُن، یا رسول اللہ، تَلہ سٲری ؤنِو صلی اللہ علیہ وسلم۔ فرمونس، مےٚ حض چھُکھ ژٕ ساروی چیٖزو کھۄتہٕ ٹوٹھ، الا نفسی، مگر پننہِ نفسہٕ کھۄتہٕ نہ حض چھُیام نہٕ ٹوٹھ۔ تُہۍ چھِو حض ییٚتی؟ سٲری ؤنِو، پننہِ نفسہٕ کھۄتہٕ چھُیام نہٕ ٹوٹھ۔ یہِ کُس چھُ ونان؟ حضرت سیدنا فاروق اعظم رضی اللہ تعالیٰ عنہ، خلیفۃ المسلمین۔ اللہ اکبر۔ یہِ چھُ سُہ فاروق اعظم یتھ وتہِ پکان اوس۔ علماء فرماوان، حدیثن منٛز آمُت، نبی پاکو فرمو، دوٚپُن، تتھ وتہِ اوس نہٕ شیطانٕے پکان۔ سبحان۔ امہِ آیہِ اوس فاروق اعظم۔ أمِس چھُ سوال کران رسول کریم صلی اللہ علیہ وسلم، بہٕ کوٗتاہ ٹوٹھ چھُسے؟ فرمونس، ساروی چیٖزو کھۄتہٕ چھُہم ٹوٹھ، الا نفسی، مگر نفسہٕ کھۄتہٕ چھُہم نہٕ ٹوٹھ کِہیٖنۍ۔ فرماوان ییٚلہِ فاروق اعظمن یہِ فرمو، اے نبی، تمام چیٖزو کھۄتہٕ چھُہم ٹوٹھ، الا نفسی، مگر نفسہٕ کھۄتہٕ چھُہم نہٕ ٹوٹھ کینٛہہ۔ رسول کریم صلی اللہ علیہ وسلم فرمووُس، اے فاروق اعظم، وُنہِ چھُ چون ایمان نامکمل۔ تُہۍ چھِو حض ییٚتی؟ اَسہِ چھُ نبی سٕنٛدِ کھۄتہٕ مال ٹوٹھ، اَسہِ چھُ نبی سٕنٛدِ کھۄتہٕ اولاد ٹوٹھ، اَسہِ چھُ نبی سٕنٛدِ کھۄتہٕ دُنیا ٹوٹھ۔ ورنہ یتھ یتھ جایہِ رسول کریمن گستٲخی آیہِ کرنہٕ، بے ادبی آیہِ کرنہٕ، أکِس ذی شعور مسلمانس گژھِ ہا نہٕ برداشت گژھُن کِہیٖنۍ۔ بے شک۔ اللہ۔ فاروق اعظمس فرمووُن، فرمونس، وُنہِ نہ حض چھُے نہٕ ژےٚ ایمان مکمل کِہیٖنۍ۔ ییٚلہِ فاروق اعظم رضی اللہ تعالیٰ عنہ یہِ بیان کوٚر، ییٚلہِ نبی کریم صلی اللہ علیہ وسلم فرمووُس، اے فاروق اعظم، وُنہِ چھُ چون ایمان نامکمل، وُنہِ بنیووُکھ نہٕ ژٕ پوٗرٕ ایماندار کینٛہہ، یوٚتام نہٕ ساروی چیٖزو کھۄتہٕ پننہِ نفسہٕ کھۄتہٕ ٹوٹھ گژھی جناب محمد رسول اللہ۔ فاروق اعظم رضی اللہ تعالیٰ عنہ ییٚلہِ بوٗز، فرمونس، یا رسول اللہ، نہ حض، تمام چیٖزو کھۄتہٕ، اولادو کھۄتہٕ، مالہٕ کھۄتہٕ، دُنیا کھۄتہٕ، عیال کھۄتہٕ، بلکہ پننہِ نفسہٕ کھۄتہٕ چھُہم ٹوٹھ یا رسول اللہ۔ نبی پاکو فرمووُس، اے فاروق اعظم، وۄنۍ گوٚو چون ایمان مکمل۔ سبحان اللہ۔ تُہۍ چھِو حض ییٚتی؟ وۄنۍ گوٚو چون ایمان مکمل۔ مکمل۔ گوٚو گۄڈٕنیتھ ایمان چھُ تیٚلے مکمل۔ سُے انسان چھُ ایماندار، ییٚمہِ سٕنٛدِس دِلس منٛز آسہِ حُبِ جناب محمد رسول اللہ، ادبِ جناب محمد رسول اللہ، تعظیمِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے فرماوان، وتعزروه وتوقروه، خوب کٔرِو ادب تہٕ تعظیم جناب محمد عربی صلی اللہ علیہ وسلم۔ نعرۂ تکبیر۔ اللہ اکبر۔ ایسا نہیں چلے گا، زور سے کہو، نعرۂ تکبیر۔ اللہ اکبر۔ نعرۂ رسالت۔ یا رسول اللہ۔ نعرۂ رسالت۔ یا رسول اللہ۔ حضرت علامہ و مولانا مفتی قاضی شکیل احمد مصباحی صاحب، آل جموں و کشمیر تحریک صوت الاولیاء، عظمت مصطفیٰ کانفرنس، اسہِ اوٚن مفتی صٲبن تشریف۔ بس بہٕ کرٕ اکھ کتھ تۄہہِ برونٛٹھ کنہِ بیان، امہِ پتہٕ کرن بہٕ یہِ تۄہہِ حوالہٕ۔ ییٚمِس نہٕ تعظیٖم رسول آسہِ، مےٚ چھُ بار بار تۄہہِ برونٛٹھ کنہِ وۄتھُن، یہِ ٹاپک کرٕ بہٕ برابر توٚتام بیان رس رس۔ فی الحال تھٲیزیو تُہۍ یاد کہِ ییٚمِس نہٕ ادب، احترام، تعظیٖم، محبت آسہِ، تٔمۍ سُنٛد ایمان چھُ نامکمل۔ اوے فرموو شاعرن، ایمان کیا ہے حب محمد کا سلسلہ، اسلام کیا ہے سیرت و کردار مصطفیٰ۔ امہِ موٗجوٗب ووت امام احمد رضا علیہ رحمت و رضوان، دوٚپُن، اللہ کی سر تا بہ قدم شان ہے یہ، اُن سا نہیں انسان وہ انسان ہے یہ۔ قرآن تو بتاتا ہے، قرآن تو بتاتا ہے ایمان انہیں، ایمان کہتا ہے کہ میری جان ہے یہ۔ سبحان اللہ۔ ایمان چھُ ونان میون زُو چھُ محمد رسول اللہ۔ گوٚو گۄڈٕنیتھ چھِ دِلن منٛز جاے دِنۍ محمد عربی صلی اللہ علیہ وسلمن۔ ییٚمہِ نبی سُنٛد شان چھُ یژھان گٹھاوٕنۍ، یِمو نبی سُنٛد شان یژھ کم کرٕنۍ، یِمو نبی کریم صلی اللہ علیہ وسلم سٕنٛز بے ادبی کٔر، اللہ اکبر، تٔمِس چھُو ناراض خدا تہٕ خداے سُنٛد رسول صلی اللہ علیہ وسلم۔ یِمو بے ادبی کٔر، تِم ہٮ۪کن نہٕ ایماندار ٲسِتھ کینٛہہ۔ یِمو بے ادبی کٔر، تِم ہٮ۪کن نہٕ مومن ٲسِتھ کینٛہہ۔ یِمو بے ادبی کٔر، تِم ہٮ۪کن نہٕ نبی سٕنٛدۍ داغدار ٲسِتھ۔ داغدار آسہِ سُے یُس محبت، ییٚمِس سٕنٛدِس دِلس محبت آسہِ۔ داغدار آسہِ سُے، ایماندار آسہِ سُے، مومن آسہِ سُے، ییٚمہِ سٕنٛدِس دِلس منٛز ادب، احترام، تعظیم آسہِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ دھیان تھٲیزیو، مےٚ کوٚر بیان، وتعزره وتوقره۔ اسہِ چھُ اللہ تعالیٰ ترٛٮ۪ن کامٮ۪ن ہُنٛد حُکم دِوان۔ کٔژن؟ ترٛٮ۪ن کامٮ۪ن۔ سٲری ؤنِو، کٔژن؟ ترٛٮ۪ن۔ ترٛٮ۪ن۔ یِمو منٛز کوٚر مےٚ اکھ بیان، تاکہِ تُہۍ أنِو ایمان خدا تہٕ خداے سٕنٛدِس رسول صلی اللہ علیہ وسلم۔ دوٚیِم، تُہۍ کٔرِو ادب تہٕ احترام، تعظیم و توقیر جناب محمد رسول اللہ۔ تہٕ اَمہِ پتہٕ چھِ بیٚیہِ اکھ زٕ کامہِ، یِمن ہُنٛد حُکم اَسہِ خداے دیُت۔ بہٕ یِمہٕ تۄہہِ شام تام بار بار برونٛٹھ کُن، اکھ اکھ حدیث مبارک کرٕ بہٕ تۄہہِ برونٛٹھ کَنہِ بیان۔ ییٖژہن مےٚ بیان کٔرۍ، ییٖژہن تھٲیزیو یاد۔ اَمہِ پتہٕ پکو برونٛٹھ کُن۔ اللہ تعالیٰ دِیِن بوزنہٕ کھۄتہٕ زیادٕ عمل کرنُک توفیق۔ پروردگارا سانٮ۪ن گۄنہن کر مغفرت۔ تہٕ بہرحال، اَسہِ ییٚمۍ سُنٛد انتظار اوس، مفتی۔